السلام علیکم۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرِو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے شُکریہ۔ السلام علیکم۔ والحمد لله رب العالمين۔ روشن چھِ زوٗن تارک چانہِ جمال سۭتی۔ روشن چھِ زوٗن تارک چانہِ جمال سۭتی۔ حسنس چھِ یِژھ شہرت چانہِ کمال سۭتی۔ حسنس چھِ یِژھ شہرت چانہِ کمال سۭتی۔ روشن چھِ زوٗن تارک چانہِ جمال سۭتۍ۔ پوشیدٕ ٲس وحدت، اوس قدرتس تہِ پردے۔ پوشیدٕ ٲس وحدت، اوس قدرتس تہِ پردے۔ ظٲہِر سپٕز خۄدٲیی چانہِ وِصال سۭتۍ۔ ظٲہِر سپٕز خۄدٲیی چانہِ سۭتی۔ حسنس چھِ یِژھ شہرت چانہِ کمال۔ لولاک دپان چھُ خٲلی مشتاق چانہِ حسنُک۔ لولاک دپان چھُ خٲلی مشتاق چانہِ حسنُک۔ قدرت چھےٚ میانہِ روشن چانہِ خیال سۭتۍ۔ قدرت چھےٚ میانہِ روشن چانہِ خیال سۭتی۔ حسنس چھِ یِژھ شہرت چانہِ کم۔ لٲزم کٔر خۄدایَن ہر مومنس اطاعت۔ لٲزم کٔر خۄدایَن ہر مومنس اطاعت۔ وٲجِب سپُد یہِ جہنم چانہِ ملال سۭتی۔ وٲجِب سپُد یہِ جہنم چانہِ ملال سۭتی۔ حسنس چھِ یِژھ شہرت چانہِ جمع۔ اعمال نامن پٮ۪ٹھ ییٚلہِ گژھِ جواب طلبی۔ اعمال نامن پٮ۪ٹھ ییٚلہِ گژھِ جواب طلبی۔ کرِ رب تہِ نظرِ ثانی چانہِ سوالس۔ کرِ رب تہِ نظرِ ثانی چانہِ سوالس سۭتۍ۔ حسنس چھےٚ یِژھ شہرت چانہِ کمال۔ مہلت چھےٚ دُنیاہس منٛز پرٛٮ۪تھ کٲنٛسہِ آبدارس۔ مہلت چھےٚ دُنیاہس منٛز پرٛٮ۪تھ کٲنٛسہِ آب۔ دوٚپُس رِزق خۄدا چھُ سوزان چانہِ حوالہٕ سۭتی۔ رِزق خۄدا چھُ سوزان چانہِ حوالہٕ سۭتی۔ حسنس چھےٚ یِژھ شہرت چانہِ کمال سۭتی۔ روشن چھِ زوٗن تارک چانہِ جمال سۭتۍ۔ عرفان چانہِ سۭتی ایمان سۭتۍ بقا چھُم۔ عرفان چانہِ سۭتی ایمان سۭتۍ بقا چھُم۔ کفرس ژۄپٲرۍ دم درٛاو چانہِ جلال سۭتی۔ کفرس ژۄپٲرۍ دم درٛاو چانہِ جلال سۭتۍ۔ حسنس چھےٚ یِژھ شہرت چانہِ کمال۔ روشن چھِ زوٗن تارک چانہِ جمال۔ کوتاہ وۄنۍ ژالہِ ہمی لولٕچ بے قرٲری۔ کوتاہ وۄنۍ ژالہِ کوتاہ ژالہِ ہمی۔ کوتاہ وۄنۍ ژالہِ ہمی۔ کر سپدِ نثار ژےٚ پٮ۪ٹھ چانہِ جمال سۭتی۔ کر سپدِ فدا ژےٚ پٮ۪ٹھ چانہِ لولہٕ سۭتی روشن چھِ زوٗن تارک چانہِ جمالہٕ سۭتۍ۔ حُسنس چھِ یِژھ شوہرت چانہِ کمالہٕ سۭتۍ۔ حُسنس چھِ یِژھ شوہرت چانہِ کمالہٕ سۭتۍ۔ یا اللہ، تھاو سون یہِ نعت شریف پرُن قبوٗل۔ یا اللہ، تھاو سون یہِ نعت شریف پرُن قبوٗل۔ سٲنۍ یہِ منٛگہٕ منٛگ کرٕنۍ تھاو قبوٗل۔ سٲنۍ آہ گُزٲری کرٕنۍ تھاو قبوٗل۔ یا اللہ، یہِ کینٛژھا عرض عظمُک، یا اللہ، تہِ تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا منٛگنے روٗد، یا اللہ، تہِ تہِ کر عطا۔ یا اللہ، سون پرُن منٛگُن تھاو قبوٗل۔ یا اللہ، یہِ واتناو بدرجۂ اجابت، بدرجۂ قبولیت۔ یا اللہ، یہِ کینٛژھا منٛگنے روٗد، یا اللہ، تہِ تہِ کر عطا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر پنٕنۍ یٲری، مسکیٖنن لاچارن کر پنٕنۍ یٲری، تنگ دستن کر وسعت دست عطا۔ آمین، آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. معزز، قابل قدر بزرگانِ دین و ملت، نوجوانانِ گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تحمیدات، بے حد تحلیلات، بے حد تسبیحات تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن اَسہِ سۭتۍ بیٚیہِ دیُت توفیق اور عنایت از یتھ عظیم ساعتس پٮ۪ٹھ کٔرِنۍ أسۍ بیٚیہِ اکہِ پھِرِ جمع۔ بیٚیہِ چھُ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین ناظرین، بیٚیہِ اکہِ پھِرِ أسۍ تٔمِس رب العالمینس کُن حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن سانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ یہِ عظیم رٮ۪تھ اوٚن۔ امید چھِ انشاءاللہ الرحمن أسۍ آسو سٲری بخیر و عافیت۔ اتھ یِنہٕ وٲلِس رٮ۪تس اندر روزو أسۍ سٲری بخیر و عافیت انشاءاللہ۔ یُس عظیم رٮ۪تھ اَسہِ پٮ۪ٹھ سایہِ کرن وول چھُ، یتھ ناو چھُ رمضان المبارک، ماہ رمضان۔ یُس یہِ ماہ رمضان چھُ، اَمہِ چہِ روزٕ کٔرۍ اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ فرض۔ اور یِمن چٮ۪ن رٲژن ہُنٛد قیام کوٚر اَسہِ پٮ۪ٹھ سُنت قرار جناب محمد عربی صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ چھُ فرمان جناب محمد عربی صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، حضور علیہ الصلوۃ والسلام مشہور صحابی اکھ، یہِ چھُ کران بیان فرماوان، ماہ شعبان کِس ٲخری تاریخس پٮ۪ٹھ یا ٲخری جمعہس پٮ۪ٹھ دیُت خطبہ رسول اللہ صلی اللہ علیہ وسلم آمد رمضانس منٛز۔ یِتھ پٲٹھۍ آز ماہ رمضان برونٛہہ کانفرنس چھِ منعقد گژھان، آمد رمضان کانفرنس یا استقبال رمضان کانفرنس یا مختلف عنوان۔ مقصد چھُ آسان کہِ ماہ رمضانس کرو استقبال۔ ماہ رمضانس کرو اور استقبال چھُ یِوان کرنہٕ ماہ شعبان سۭتۍ۔ یعنی یُتھُے ماہ رمضانٕچ آمد آسہِ، اتی چھِ لولہٕ وٲلۍ کران محفل منعقد۔ لُکن چھُ بیان یِوان کرنہٕ، روشنی چھِ یِوان ترٛاونہٕ، امہِ رٮ۪تٕچ فضیلت چھِ یِوان بیان کرنہٕ، تاکہ یِمن نہٕ ارادٕ آسہِ یا یِمن کینٛہہ مسلہٕ مسٲیِل آسن، تِمن یی وعظ پرنہٕ، یا یِم یژھان آسن باضٲبطہٕ روزدر روزُن، یِمن چھُ یِوان ہدایت دِنہٕ۔ یُس یہِ یِنہٕ وول رٮ۪تھ چھُ، یہِ عظیٖم رٮ۪تھ کیٛاہ چھُ؟ پننہِ روزٕ کِتھ پٲٹھۍ چھِ أسۍ دَرنٕچ؟ اور اتھ سۭتۍ سۭتۍ، روزن سۭتۍ سۭتۍ کم اعمال چھِ تِم، یِم أسۍ اتھ ماہِ رمضانس کرو تہٕ أسۍ سپدو سٮ۪ٹھاہ بٔڑِس خٲرو برکتس امیدوار۔ یِتھے پٲٹھۍ چھُ خطبہٕ اکھ دِوان کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ماہِ شعبان کِس ٲخری دۄہس پٮ۪ٹھ یا ماہِ شعبان کِس ٲخری جمعہس پٮ۪ٹھ۔ اکھ خطبہٕ اکھ چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم، اور یہِ خطبہٕ چھُ کوٹ کران حضرت سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یہِ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، یہِ اوس فارسُک روزن وول۔ یہِ صحابی، یہِ اوس فارسُک روزن وول۔ یہِ اوس اصلی، ییٚلہِ وٕچھو أہنٛدۍ آبا اجداد، تِم ٲسۍ مجوس، نار پرست۔ مگر چونکہ لۄکچار پٮ۪ٹھے، ینہٕ پٮ۪ٹھ أمۍ ہوش سنبھول، کٔمۍ؟ حضرت سلمان فارسی رضی اللہ، ینہٕ پٮ۪ٹھ أمۍ ہوش سنبھول، أمۍ کوٚر نہٕ پسند کہِ یِتھ پٲٹھۍ أہنٛدۍ مٲلۍ بٕڈبب تمہِ نارٕچ عبادت کران ٲسۍ۔ أمِس آو نہٕ پسند یہِ، أمۍ دوٚپ، نہ، یہِ نار ہیٚکہِ نہٕ سون پروردگار ٲسِتھ، بدلٕے کُس تام چھُ یُس سون پالن ہار آسہِ۔ امہِ پتہٕ چھُ مختلف ادیانن کُن گژھان یہِ۔ تمہِ ساتہٕ تہِ چھےٚ یہِ کتھ، تمہِ ساتہٕ چھُنہٕ وُنہِ اعلانِ نبوت اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، بلکہِ تشریف تہِ اوس نہٕ وُنہِ اوٚنمُت رسول کریم صلی اللہ علیہ وسلم کائناتس اندر بظٲہر کینٛہہ۔ پننِس لۄکچارس اندر۔ یُس تہِ دیٖن أمِس، یُس تہِ کانٛہہ شخص اوس، یہِ کانٛہہ شخص اوس وٕچھان عبادت کران، یہِ اوس گژھان، أمِس اوس ونان پننِس مذہبٕچ تعلیٖم، ژٕ وَن سا مےٚ پنُن، چون دیٖن کیٛاہ چھُ ونان؟ گڑا گوٚو یہِ عیسٲیَن نِش، عیسٲیت تہِ پٔرٕن۔ یِتھَے پٲٹھۍ گوٚو یہوٗدیَن نِش، یہوٗدیت تہِ پٔرٕن۔ تمام مذہب ییٚلہِ وٕچھُن سرٕ کٔرِن، دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ یِم فالوور بٔنِتھ، بہٕ ہٮ۪کہٕ نہٕ یِم مذہب، یِمن ہُنٛد پیروکار بٔنِتھ کینٛہہ۔ ٲخٕر کار بوٗزُن کٔمِس تام نِش۔ نہ حض، اکھ شخص آو، پیغمبر آخر زمان چھُ یِنہٕ وول، سُہ یِیہِ کھٔزٕر کُلٮ۪ن ہٕنٛدِس شہرس منٛز۔ سُہ یِیہِ کھٔزٕر کُلٮ۪ن ہٕنٛدِس، سُہ یِیہِ تتھ شہرس منٛز ییٚتہِ کھٔزٕر کُلٮ۪ن ہُنٛد باغ آسہِ۔ تہِ دٔپِتھ گوٚو مدیٖنہ منورہ۔ کیٛازِ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ زیادٕ باغ کتہِ چھِ؟ مدیٖنہ منورہ منٛز۔ باغن ہُنٛد باغ۔ امیُک پتہ ییٚلہِ بوٗزُن، اکہِ دۄہ گوٚو اور، اتہِ بنیو أکِس شخص سُنٛد غلام۔ مگر انتظار کٔمِس چھُ کران؟ جناب محمد۔ اَہَن، یِوان اوس تَتہِ شہری ما اوس، یہِ اوس فارسُک روزان۔ اَتہِ اوس وَسُن، وَسُن، یوٗت کال تشریف اوٚن اَنہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ اَتی لوگُن اَتہِ أکِس شخص سُنٛد غلام بنیو اَتہِ، لٲجِن غلٲمی زندگی بسر کرٕنۍ، تیوٗت کال تشریف اوٚن اَنہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ وقتا گوٚو گُزران، وقتا گوٚو گُزران۔ اَکہِ دۄہ کھوٚتُس شام پٔتۍ آفتاب۔ اَکہِ دۄہ کھوٚتُس شام پٔتۍ آفتاب۔ طلوع سپدیو نبوتُک آفتاب اتھ مدینس اندر۔ یِتھ پٲٹھۍ زن تِمو تمہِ ساتہٕ مدینہٕ چیو گلی چیو یِمو بچیو یا بزرگو ووٚن، کیٛاہ ووٚنُکھ؟ دوٚپُکھ، "طلع البدر علینا من ثنیات الوداع۔" سانہِ خٲطرٕ سپُد از طلوع ییٚمہِ سنی پہاڑ کِنٮ۪تھ۔ امہِ سنیہ وادی کِنۍ سپُد اکھ آفتاب از نمودار، سُہ آفتاب اوس جناب محمد۔ امہِ پتہٕ کینٛہہ دۄہ گٔژھِتھ ییٚلہِ بوزان چھُ پتہٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ تعریفات، ییٚلہِ بوزان چھُ، امہِ پتہٕ چھُ یہِ اکہِ دۄہ سپدان حٲضِر خدمتس اندر، کران چھُ اسلام قبول۔ تہٕ بہرحال، یہِ اوس سُہ صحابی، مختصر کوٚر مےٚ أمۍ سٕنٛز تذکرہ، نتہٕ چھُ واریاہ زیٖٹھ أمۍ سٕنٛز کہانی، یہِ کوٚت کوٚت ووت، کٔمِس کٔمِس سۭتۍ سپُد مُلاقات، ٲخرس کِتھ پٲٹھۍ ووت، اور ییٚلہِ پتہٕ ووت حضرت حضوٗر ہٕنٛدِس بارگاہس اندر، أمۍ کم کم عرضی کرِ گۄڈٕ، تہٕ أمِس کِتھ پٲٹھۍ سپُد یہِ معلوٗم کہِ یِہوٚے چھُ پیغمبر آخر زمان۔ کُنہِ ساتہٕ آسہِ انشاءاللہ ٹایم تہٕ کرو اتھ پٮ۪ٹھ مزید بیان انشاءاللہ۔ تہٕ وَنُن چھُم یہِ کہِ یِہوٚے سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ کران بیان، فرماوان اَکہِ دۄہ ہسا دیُت خطبہٕ، مگر ماہِ شعبان اوس ٲخری تاریخ۔ ماہِ شعبان اوس ٲخری جمعہ۔ اتھ اندر چھُ اکھ خطبہٕ دِوان جناب محمد صلی اللہ علیہ وسلم۔ کیٛاہ فرماوان؟ خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان۔ فرماوان خطبہٕ دیُت جناب محمد عربی صلی اللہ علیہ وسلم في آخر يوم من شعبان، ماہِ شعبان کِس ٲخری دۄہس۔ ییٚلہِ ماہِ شعبانُک ٲخری دۄہ، ٲخری تاریخ اوس، ٲخری خطبہٕ اوس، فرماوان، امی دۄہ دیُت اکھ خطبہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ اَمہِ دۄہ؟ فقال، بس فرمو رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس، اے لوکو، یا ایھا الناس، دٔپِتھ گوٚو تمام لوکو، یعنی لوکن منٛز چھنہٕ خصوصیت، یہِ لوکن منٛز چھِ تمام۔ یہِ چھُنہٕ وۄنۍ یا ایھا الذین آمنوا چھُنہٕ یہِ، یا ایھا الذین آمنوا گوٚو أکِس خاص کیٹگری ہُنٛد خطاب۔ یا ایھا الناس، دٔپِتھ گوٚو اے تمام لوکو، اے تمام دُنیاہَس منٛز روزن والیو لوکو، یا ایھا الناس، قد انزلکم شہر عظیم۔ فرماوان بتحقیق، قد بتحقیق، بلا شبہ، بلا شک، بلا تحقیق، اتھ چھُنہٕ تحقیق کرُن کینٛہہ۔ قد دٔپِتھ قد انزلکم، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول، تۄہہِ پٮ۪ٹھ چھُ سایہِ ترٛاوَن وول شہر عظیم، اکھ عظیم رٮ۪تھ، اکھ عظیم شہر چھُ وَنان رٮ۪تَس عربی پٲٹھۍ۔ شہر عظیم، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول عظیم رٮ۪تھ اکھ۔ سایہِ کرن وول چھُ عظیم رٮ۪تھ اکھ۔ شہر مبارک، سُہ چھُ مبارک رٮ۪تھ۔ گۄڈٕ چھُ شہر عظیم، سُہ چھُ عظیم، بوٚڑ، عظیم گوٚو بوٚڑ۔ شہر مبارک، سُہ چھُ مبارک رٮ۪تھ، سُہ چھُ برکت وول رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ فرماوان سُہ چھُ سُہ رٮ۪تھ، تۄہہِ پٮ۪ٹھ چھُ سُہ رٮ۪تھ سایہِ کرن وول، یتھ رٮ۪تس منٛز اکھ عظیم رات چھےٚ، عظیم شب چھُ، یُس شب 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھُ۔ سُہ شب، تَمہِ شب چھُ کیٛاہ چھُ مراد؟ لیلۃ القدر۔ یہِ چھُ بیان کران جناب محمد عربی۔ تتھ شہرس، تتھ رٮ۪تس منٛز چھُ اکھ عظیم رات، اکھ عظیم شب، یُس 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھےٚ۔ جعل اللہ صیامہ فریضۃ۔ فرماوان امی رٮ۪تہٕ چہِ روزٕ کٔرۍ اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ فرض۔ جعل اللہ، اللہ تعالیٰ ہن کٔرۍ جعل اللہ فریضۃ، جعل اللہ صیامہ فریضۃ۔ اللہ تعالیٰ ہن کٔرۍ تۄہہِ پٮ۪ٹھ اَمہِ رٮ۪تہٕ چہِ روزٕ فرض، فریضۃ، تۄہہِ پٮ۪ٹھ کٔرۍ فرض۔ وقیام اللیل تطوعا۔ فرماوان، یۄس اَمیُک قیام چھُ، یہِ چھُ ثوابٕچ کٲم، یہِ چھِ خٲرٕچ کٲم، یہِ چھِ ثوابٕچ کٲم۔ ماہِ رمضان چہِ روزٕ چھِ فرض۔ ماہِ رمضان چہِ روزٕ چھِ۔ اور یُس وۄنۍ یِمن روزن ہُنٛد قیام چھُ، ماہِ رمضان چہِ روزن منٛز تراویح پرُن چھُ، قیام اللیل کرُن چھُ، رٲتۍ راتھ بیدار روزُن چھُ، عبادت کرُن چھُ، ریاضت کرُن چھُ، قرآن پرُن چھُ، رکوع کرُن، سجود کرُن یا قیام کرُن۔ فرماوان تطوعا، فرماوان یہِ چھِ ثوابٕچ کٲم، یہِ چھِ خیر دارین، یہِ چھِ ثوابٕچ کٲم۔ یعنی یُس یوٗتاہ ہیٚکہِ ثواب حٲصِل کرُن، سُہ کرِ تیوٗتاہ ماہِ رمضان چہِ روزن منٛز قیام۔ سُہ کرِ نِندٕر کم، نِندٕر کرِ تہٕ قیام کرِ زیادٕ، ذِکر و اذکار کرِ زیادٕ۔ کتھ منٛز؟ ماہِ رمضان چٮ۪ن روزن منٛز۔ من تقرب فیہ بخصلۃ من خیر کان کمن ادا فریضۃ فیما سواہ۔ فرماوان کیٛازِ؟ یُس اتھ ماہِ رمضان چہِ روزن منٛز قیام کرِ، یہِ چھُ ثوابٕچ کٲم۔ کیٛازِ یُس اتھ ماہِ رمضانس منٛز اکھ نفل کرِ ادا، تٔمِس چھِ اکہِ فرضٕچ مزدوٗری۔ یعنی یُس اکھ نفل کرِ ادا، زن تہِ کٔرٕن غیر رمضانس منٛز اکھ فرض ادا۔ زن تہِ کوٚرُن غیر رمضانس منٛز ماہِ رمضانُک نفل، تہٕ غیر رمضانُک فرض چھُ برابر۔ ماہِ رمضانُک نفل تہٕ غیر رمضانُک فرض چھُ برابر۔ رب العالمین روشن۔ نفلی زکوٰۃ۔ یُس تہِ کانٛہہ نفل اَتھ منٛز کرِ، چاہے سُہ نفلی زکوٰۃ ٲسۍ، چاہے سُہ نفلی خیرات ٲسۍ، تَتھ چھُ تیوٗت ثواب، یوٗت ثواب غیر رمضانَس منٛز فرض رمضان۔ مثلاً، اَکھ گٔے فرضی زکوٰۃ۔ فرضی زکوٰۃ سورُے خرچہٕ ژٔٹِتھ، یہِ کینٛژھا بچان آسہِ، اَتھ چھِ کران زکوٰۃ ادا۔ ییٚلہِ نِصابَس واتہِ۔ 10% چھُ زکوٰۃ۔ پَتہٕ گوٚو نفل، نفل چھُ فرض۔ نفل چھُ یوٗتاہ خرٕچ کران، یوٗتاہ کٔرِو اللہ کلمہٕ، نماز، اَتھ منٛز نفل ادا کرنہٕ سۭتۍ چھُ توے چھُ علماء کرامن ہُنٛد ونان، تھٲیزیو خیال۔ ہستی روشن چھِ۔ اللہ تعالیٰ توفیق چھُ دِوان، اللہ تعالیٰ سٕنٛز نظر۔ مگر یتھ وقتس منٛز گژھِ سانہِ معمول کھۄتہٕ زیادٕ کوٗشِش کرٕنۍ۔ یہِ چھُ آسان مہمان گژھُن پننِس أکِس وقتس۔ سانہِ زندگی منٛز آو بے فکری ماہِ رمضان، بے فکری ماہِ رمضان۔ ییٚلہِ گژھِ زٕ صحابی آیہِ، زٕ صحابی آیہِ جناب محمد عربی۔ زٕ صحابی آیہِ، زٕ شخص آیہِ، یِمو کوٚر، یِمن چھِ نقشِ ویٖر زٕ شخص۔ یِم چھِ درج درمٕتۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ مےٚ چھُ یہِ واقعہ فضائل اعمال۔ علامہ زکریا چھُ دیوبندٕچ کِتاب۔ علامہ زکریا فضائل زکاتس منٛز۔ فرمان، یِم زٕ شخص چھِ اکی وقتہٕ أکسٕے وقتس منٛز، اکی دۄہ، أکسٕے ٹایمس منٛز کوٚر اَمہِ پتہٕ برٛونٛہہ کینٛہہ ٹایم، أکۍ شخصن کوٚر اعتکاف۔ أکۍ شخصن کوٚر اعتکاف۔ یِمو دۄیو منٛز کوٚر أکۍ شخصن اعتکاف۔ اَمہِ پتہٕ گوٚو بیٛاکھ اکھ ؤری۔ بیٛاکھ اکھ ؤری کوٚر بیٚیہِ شخصن اعتکاف۔ تَمہِ پتہٕ چھُ اکھ صحابی یِوان خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ یُتھُے یہِ بیٛاکھ ساتھی اعتکاف کران چھُ، اَکہِ دۄہ گۄڈٕ کوٚر اکھ شخص اعتکاف، اکھ شخص اعتکاف، ترٛیٚیِمہِ ووٚن یِمن چھِ یہِ أکۍ ساتہٕ ییٚلہِ اعتکاف کوٚر، اَمہِ پتہٕ گوٚو اکھ ؤری تہِ کوٚر بیٚیہِ سٲرسٕے اعتکاف۔ اَمہِ پتہٕ چھُ اکھ صحابی یِوان، یہِ چھُ خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ عرض کران، میانہِ محبوب علیہ السلام، یِم زٕ شخص آیہِ، تِمو کٔر اسلام قبوٗل، اَکی مےٚ حظ وُچھ یُس حظ گۄڈٕ صحابی گُزریو، گۄڈٕنیتھ ییٚمہِ دُنیا منٛز درٛاو، اَمہِ پتہٕ درٛاو یُس اَمہِ پتہٕ دُنیا منٛز درٛاو۔ یہِ کیٛاہ واقعہ؟ اَمہِ سۭتۍ چھِ نصیحت آسان۔ اَتھ منٛز چھِ حکمت آسان۔ کینٛژن واقعاتن منٛز چھِ حکمت آسان۔ ژٕ کِس خاندانس آسان۔ نبی رحمت، یہِ کیٛاہ واقعہ؟ یہِ چھِ نصیحت آسان۔ قبرِ اندر یُس موت، یِمن چھِ اَکے ساتہٕ جنازٕ، بلکہِ یہِ چھِ اَکے پٲٹھۍ یِوان۔ قیامت کیٛازِ وضاحت چھُ ضروٗری، کانٛہہ ما دَپہِ کہِ یہِ کیٛاہ، اصلی چھُ یہِ، تَوَے چھِ وضاحت ضروٗری۔ یا نصیحت چھِ یِوان۔ یُس شخص گُزرِ دُنیا منٛز درٛاو، تٔمۍ لوٚب نہ ہُمۍ سُنٛد حُکم اَسہِ۔ بس تٔمۍ وَنہِ تٔمۍ شبِ قدرِ واتنوو یہِ شخص ہُمِس۔ تِکیٛازِ یہِ چھُ ماہِ رمضان سٕنٛز یہِ عظمت، یہِ چھُ عظیٖم، یہِ چھُ مُبارک۔ اور ییٚمِس شخصس یہِ ماہِ رمضان یی تہٕ پتہٕ گژھِ کَتھ کرُن، تٔمِس تہِ چھُ ثواب۔ اور ییٚمِس یہِ ماہِ رمضان، مگر یُس کَتھ جسم چاہے، تٔمِس کوٚر بد دُعا جبریٖل، اَتھ دۄہَس پٮ۪ٹھ آمیٖن جناب محمد۔ مگر ییٚمہِ شخصہٕ یہِ ماہِ رمضان مگر تَمہِ آیہِ چھُ یہِ قدر کرُن یہِ ماہِ رمضان۔ تٔمِس چھُ بد دُعا جبریٖل کران، آمیٖن چھُ کران اَتھ دُعا۔ تِکیٛازِ کیٛاہ دُعا چھُ کران جبریٖل علیہ السلام؟ أکِس رِوایتَس منٛز چھُ، اَتھ منٛز چھُ کران دُعا جبریٖل۔ جبریٖل چھُ وَنان، اَتٮ۪ن چھُ دُعا کران جبریٖل۔ أکِس اَمہِ پتہٕ چھُ صحابی کران عرض یا رسول اللہ، آمیٖن کیٛازِ؟ بظٲہِر اوس نہٕ دُعا کرُن، دُعا کرُن اوس نہٕ بظٲہِر، آمیٖن چھُ دُعا کرُن، آمیٖن کَتھ پٮ۪ٹھ کوٚروٕ یا رسول اللہ؟ اَتھ پٮ۪ٹھ چھُ نبی عربی فرماوان، أکِس رِوایتَس منٛز چھُ، مےٚ برونٛہہ کَنہِ کوٚر جبریٖلَن دُعا۔ صحابی ما یہِ جبریٖل نظر؟ مےٚ برونٛہہ کَنہِ کوٚر جبریٖلَن دُعا۔ بیٚیِس رِوایتَس منٛز چھُ، آسمانَن منٛز کوٚر جبریٖلَن دُعا اور سُہ دُعا بوٗز اَسہِ دُنیاہَس منٛز ممبرَس پٮ۪ٹھ۔ دُعا کیٛاہ کوٚرُکھ، کیٛاہ دُعا کٔرِکھ، تِمَن کٔشیٖرِ ہٕنٛدٮ۪ن دُعاہَن پٮ۪ٹھ چھُ آمیٖن کران محمد رسول اللہ۔ چونکہ ٹائم ووت یِہوٚے، حدیث پاک کرو کمپلیٹ، بس کرو۔ فرمان گۄڈٕنیُک دُعا کوٚرُکھ، یا رسول، اے ربا خدایا، برباد گژھِ سُہ شخص، دب لٔگِن تٔمِس شخصس، بُتھ پھٕٹِن تٔمِس شخصس، ییٚمِس برونٛہہ کنہِ تُہُنٛد ذِکر گٔے یا رسول اللہ صلی اللہ علیہ وسلم، مگر بوزن والیو پوٚر نہٕ تتھ پٮ۪ٹھ صلی اللہ علیہ وسلم، ییٚمِس برونٛہہ کنہِ تُہُنٛد ذِکر کرنہٕ۔